السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دٔپۍزٮ۪س ییٚتہِ گرٛٲلۍ وۄتھمٕژ زخمن از، ییٚتہِ زخم زخم موصوٗل کٔرۍ، ییٚتہِ پشوار چھِ کرنَے ارمان، ییٚتہِ خواب چھِ کۭتیاہ شاندٕ کٔرِتھ۔ دٔپۍزٮ۪س ییٚتہِ پیشنس مدنٮ۪ن شام گژھان، ییٚتہِ کزٲلۍ أچھن ددراے اوٚشس۔ دٔپۍزٮ۪س ییٚتہِ مٲنٛزِ کُلٮ۪ن باپار کوٚرُکھ، ییٚتہِ ماجن کھرِ تل کورِ نِیَکھ، منٛزٕ قبرستانن دٔبراوِکھ، ییٚتہِ خوٗنس تہٕ خاکس کُنی مِلوان، ییٚتہِ رتہٕ بٔلۍ یِوان چھِ دٔریاو۔ سُہ چھُ اَسہِ سۭتۍ روٗدمُت فاروق صٲبن، سٲنِس پریزیڈنٹ طارق حمید کرا صٲبن، تٔمِس سۭتۍ تہِ کتھ اور کرا صٲبن تہِ تِمن پوٗرٕ اطمینان کہِ چٲنۍ کتھ اسمبلی منٛز کیٛاہ، أسۍ واتناوو یہِ پارلیمنٹس تامَتھ۔ أسۍ چھِ پوٗرٕ پوٗرٕ تۄہہِ سۭتۍ یہِ کہِ تٔمِس گژھِ میلُن سزا۔ یہِ چھَنہٕ تُہٕنٛز کوٗر کینٛہہ، یہِ چھِ سٲنۍ کوٗر۔ یِتھ پٲٹھۍ أسۍ پنٕنۍ کوٗر چھِ، تِتھ پٲٹھۍ أسۍ یہ واقعی انسانیت کا قتل ہے۔ ہمارے پاس الفاظ نہیں ہیں اس کی کس مذمت کرنے کے لیے، بہت مشکل ہوتا ہے الفاظ جٹانا۔ ابھی ہم یہاں پر فاروق صاحب، اللہ تعالیٰ سے دعا کرتے ہیں، فاروق صاحب، ان کے والدہ جو ہے، لواحقین ہے، اللہ تعالیٰ ان کو صبر جمیل عطا کرے۔ اللہ تعالیٰ غفور رحیم ہے۔ ہم یہی دعا کرتے ہیں اللہ تعالیٰ سے، سامنے یہی دعا مانگ رہے ہیں کہ اللہ تعالیٰ ہم پہ رحم کرے۔ بہٕ چھُس، اَسہِ اوس یور پارٹی پریزیڈنٹ طارق حمید کرا صٲبَس تہِ یور، تِمَن ہٕنٛز طبیعت ٲس نہٕ ٹھیٖک کِہیٖنۍ۔ تہٕ اَسہِ سۭتۍ چھِ نثار احمد صٲب، کمرو صٲب، ڈاکٹر میر عادل صٲب، عابد کشمیری صٲب، سلیٖم بٹ صٲب، سمیٖر صٲب، باقی سٲتھی۔ أسۍ چھِ یَتھ پوٗرٕ اِنسٲنیت یُس چھِ، بالخصوٗص کٔشیٖر، سٲرٕے کٔشیٖر چھِ یَتھ غمس منٛز شٲمِل، اَمِچ مذمت کران تہٕ سٲری چھِ اَتھ آوازِ سۭتۍ کہِ قٲتلس گژھِ کڑی سے کڑی سزا۔ یہِ چھُنہٕ کینٛہہ، یہِ چھِ ہر، تُہۍ وٕچھِو ہر جایہِ چھِ وٕنکیٚنس یہِ آواز کہِ أمِس قٲتلس گژھِ سخت سے سخت سزا میلُن، أمِس دٔرِندس۔ تَتھ سۭتۍ چھِ أسۍ سٲری گُزٲرِش کران، ساروِیو برونٛہہ دیٖنی تعلیٖمات۔ مےٚ ووٚن وٕنکیٚنس أنٛدرٕ کنہِ تہِ یِہوٚے کتھ، مےٚ ووٚنُس یہِ پِرٕ وٲر، یہِ کٔشیٖر، یا جنت بے نظیٖر ٲسۍ ونان، یہِ سون چمن، باقی جایہِ تہِ خوٗبصوٗرت شاید یِژھے، مگر یتھ ٲسۍ ونان جنت بے نظیٖر، ییٚتہِ اوس نہٕ کرائم کِہیٖنۍ۔ ییٚتہِ ٲسۍ ونان آسمان گوٚو کتہِ تانۍ وۄزُل، کتہِ تانۍ شاید قتل گوٚمُت۔ یہِ ٲس سٲنۍ پہچان، یہِ ٲس سٲنۍ کٔشیٖر۔ مگر لمحہ فکریہ، چاہے ڈرگس، چاہے جرٲیِم، چاہے بے حیٲیی، چاہے باقی بدکار، تُہۍ وٕچھِو أسۍ کتٮ۪تھ چھِ وٲتمٕتۍ۔ اس لیے تہٕ اَسہِ ساروِیَن پَزِ انٹراسپیکٹ کرُن۔ اَسہِ چھِ لمحہ فکریہ، تَتھ سۭتۍ سۭتۍ اَسہِ ساروِیَن ہٕنٛز آسہِ رٔلِتھ مِلِتھ کوٗشِش کہِ أمِس قٲتلَس گژھِ سزا مِلُن تہٕ بیٚیہِ گژھِ اللہ تعالیٰ ہَس یِمَن صبرِ جمیٖل عطا کرُن۔ یہِ چھِ واریاہ وٕلٹہٕ آزمٲیِش۔ بیٚیہِ کٔرِن اَسہِ ساروِیَن اللہ تعالیٰ ہدایت، اَسہِ تھٲیِن بُرایو نِش دوٗر، اَسہِ کٔرِن ہدایت۔ أسۍ یِمو، أسۍ تُلو شراکت زٕ، أسۍ کَروس پٔلۍ پانَے۔ اَسہِ گژھِ لاش تہِ مُدثرٕنۍ۔ لاش چھَنہٕ ضروٗرت۔ اکھ گوٚو اولادِ صالحہ تہٕ بیٚیہِ گوٚو اولادِ نافلق۔ اولادِ نافلق کِتھۍ چھِ آسان؟ تِم چھِ سانہِ سوسایٹی منٛز ان گِنت۔ اللہ تعالیٰ کٔرِنکھ اصلُک ہدایت۔ بیٚیہِ چھِ اولادِ نافلق ونان یِتھِس اولادس، مگر بہٕ چھُس ساروی کھۄتہٕ برونٛٹھ کران ییٚتٮ۪ن سلیوٗٹ۔ ایپریشیٹ چھُس بہٕ کران۔ میانہِ ییٚمہِ ویٖڈیوُک مقصد و مُدعا کیٛاہ چھُ، سُہ ترِ تۄہہِ وۄنۍ فِکرِ۔ تۄہہِ وٕچھوٕ کہِ یہِ مول چھُ ونان، سُہ أنِہُن مےٚ برونٛٹھ کُن، شرٛاکھ تہِ اَنہٕ بہٕ، نیُک نیُک کرٕ بہٕ تٔمِس، یا سُہ نیہُن زٲلِتھ، بہٕ دِمہٕ پیٹرول۔ وٕچھِو حظ، اَتھ چھِ وَنان ایٖمان۔ بیٚیہِ وٕچھِو أمۍ سٕنٛدِ، یِہِنٛدِ بٕتھِ پٮ۪ٹھ چھُ تران فِکرِ کہِ یِمن کوٗتاہ دُکھ چھُ، تکلیٖف چھُ تٔمِس بٔچی ہُنٛد، یۄس زن فاروق احمدٕنۍ بٔچی چھِ۔ 100% چھُ ییٚتٮ۪ن یہِ کتھ عیاں گژھان کہِ یِمن چھِ باسان حقیٖقتاً سۄ بٔچی ٲس سٲنۍ۔ بِلکُل سۄ ٲس اُمتِ مُسلِمٕچ بٔچی۔ مگر یِمن چھُنہٕ ذرہ بر فِکر کہِ میٲنِس بچس لگہِ، میون بچہٕ مرِ، میٲنِس بچس گژھِ ہُہ یہِ۔ نہ، نہ، یِم چھِ دپان کھُلے عام سُہ نیُن یہِ حظ یہِ سرسام کٔرِتھ۔ تٔمۍ سُنٛد وجوٗدٕے گژھِ نہٕ یَتھ منٛز روزُن زٔمیٖنَس پٮ۪ٹھ۔ بیٚیہِ چھِ موج وَنان، خاص کر یۄس زَن ماج چھِ آسان حظ زیادٕ پَہَن دَپان اولاد سٕنٛز دَگ۔ یہِ موج تہِ چھِ دَپان، مےٚ چھَنہٕ تٔمۍ سٕنٛز لاش تہِ ضروٗرت۔ وٕچھِو حظ، اَتھ چھِ وَنان ایٖمان، اَتھ چھِ وَنان حقیٖقی مُسلمان۔ تِکیٛازِ یِم چھِنہٕ اَتٮ۪ن مَدِ نظر تھاوان پَنُن اولاد کینٛہہ، یِم چھِ تھاوان مَدِ نظر فاروق احمدٕنۍ بٔچی۔ سۄ تہِ اوس تٔمۍ سُنٛد لَختِ جِگر۔ اللہ تعالیٰ کٔرِنۍ تٔمِس قبر پُر نوٗر تہٕ اللہ تعالیٰ کٔرِنۍ صبرِ جمیٖل فاروق صٲبَس عطا۔ بہٕ زانَن نہٕ فاروق صٲب کینٛہہ، البتہ بوٗز مےٚ یِہِنٛدِ حٲج صٲبنہِ زبٲنۍ۔ بیٚیہِ لٔگۍ مےٚ حٲج صٲبٕنۍ یِم وٲڈ حظ دِلس۔ واللہ دُکھ چھُ اَسہِ فاروق صٲبنہِ بٔچی ہُنٛد تہِ، بہٕ چھُس پانہٕ کورِ مول، مگر فاروق صٲبُن وُچھ مےٚ حظ ایٖمان، فاروق صٲبُن لہجہٕ کتھ کرنُک، فاروق صٲبُن یہِ گرِ گرِ، یہِ حظ یہِ یِہُنٛد، بے ادبی معاف، أمِس لڑکہٕ سٕنٛدِ فادر سُنٛد یہِ ونُن گرِ گرِ کہِ مےٚ چھَنہٕ تٔمۍ سٕنٛز لاش تہِ ضروٗرت کِہیٖنۍ۔ با خدا با رسول چھُس بہٕ تۄہہِ ونان کہِ اگر یِتھی شخصیات آسن سٲنِس سرزمیٖنس پٮ۪ٹھ، کٲنٛسہِ آسہِ نہٕ کھورس کوٚنٛڈ تہِ۔ میانہِ کتھِ ہُنٛد وننُک مقصد کیٛاہ چھُ؟ سُہ چھُ ذی شعوٗر تہٕ جیٖنیس پٔرسنیلٹی یِم چھِ، تِمن چھُ فِکرِ تران۔ باقٕے یِم زن مےٚ ہی آسن تہٕ تِمن ترِ نہٕ یہِ کتھ میٲنۍ فِکرِ حظ کینٛہہ۔ تہٕ یِمن حضراتن پَے چھِ کہِ یہِ کیٛاہ معاملہٕ چھُ، محمد اشرفن کٔمۍ سُنٛد حٲج صٲبُن یہِ کتھ بوزنٲو اَسہِ، یہِ کیٛاہ دراصل واقعہ کیٛاہ چھُ، یِمن نہٕ پَے چھِ تِمن ونہٕ بہٕ۔ یۄس زن 12 ؤری چھِ اکھ معصوٗم بٔچی درسِ قرآن، قرآن پرنہِ ٲس گٔمٕژ، سۄ آیہِ تورٕ واپس تہٕ اکھ دٔرِنٛدٕ سمکھیو تٔمِس وتہِ، تٔمۍ کٔر سۄ پننہِ، یہِ حظ یہِ، امہِ چیٖزُک شِکار۔ تہٕ اللہ تعالیٰ، بہٕ چھُس نہٕ یژھان بیٚیہِ یہِ دۄہراوٕنۍ یہِ کتھ کینٛہہ۔ تہٕ سُے معاملہٕ چھُ یہِ، یُس سُہ لڑکہٕ اوس، سُہ اوس أمِس حٲج صٲبُن لڑکہٕ۔ یُس زن یہِ حٲج صٲب تۄہہِ وٕچھُن چھُو نہٕ ییٚتٮ۪ن ریشل، بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن یہِ شاید موج بِہِتھ، سُہ لڑکہٕ اوس یِہُنٛد۔ تہٕ بٔچی ٲس سۄ بیٚیِس أکِس فردٕ سٕنٛز۔ تہٕ یہِ حٲج صٲب چھُ ونان کہِ مےٚ چھَنہٕ پننِس بچہٕ سٕنٛز لاش تہِ ضروٗرت کِہیٖنۍ، تِکیازِ تٔمۍ کٔر حرکتٕے تِژھٕے۔ وٕچھِو حظ، اتھ چھِ ونان حقیٖقی مُسلمان، اتھ چھِ ونان یہِ حظ یہِ مومِن، مردِ مومِن۔ کٕہٕنۍ درد، کٕہٕنۍ خوف چھُنہٕ یِمن اتٮ۪ن، کٕہٕنۍ چھُنہٕ یہِ، مطلب، نہ، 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 سُہ چھُ میون لۄکٹہِ جِگر، أمِس سۭتۍ نہٕ گژھِ نہٕ یِتھ کٔنۍ گژھُن کینٛہہ۔ مگر یِم چھِ ونان، یِم چھِ دپان، جیلہٕ منٛز کٔڑِہُن سُہ، سُہ نیہُن مٲرتھٕے، تٔمِس کٔرِو نیُک نیُک، دپان، أسی کرہوس۔ فاروق صٲبنِس ورنڈاہس پٮ۪ٹھ نِمہون، تٔتھی کرہوس نیُک نیُک۔ تہٕ ییٚمہِ ویٖڈیوُک مقصد و مُدعا چھُ اکھ یہِ کہِ حٲج صٲبنہِ ییٚمہِ کلامہٕ سۭتۍ گوس بہٕ واریاہ حظ مُتٲثر۔ اللہ تعالیٰ تھٲیِن یِمن پننِس حفظ و امانس منٛز۔ اللہ تعالیٰ تھٲیِن فاروق صٲبس تہِ بیٚیہِ کٔرنس صبرِ جمیٖل عطا۔ بیٚیہِ چھِ والدینن ہٕنٛدِ خٲطرٕ ساروی کھۄتہٕ بٔڑ میسیج یہِ کہِ ییٚلہِ تۄہہِ پنٕنۍ بٔچی ونان چھِ، مےٚ ہسا ووٚن فلٲنۍ دٔرِنٛدن یِتھ کٔنۍ، فلٲنۍ جانورن یِتھ کٔنۍ، پننہِ عزتہٕ موٗجوٗب مہ کٔرِو تَمہِ ساتہٕ ژھۄپہٕ کینٛہہ، تٔمِس دِیِو تَمہِ ساتہٕ پٲزار، یکدم أنِو پٲزار، تَتھ مٔتھِو کینٛہہ تہٕ پَتہٕ دِیِو أمِس دٔرِنٛدس، تِکیازِ یُتھ نہٕ پَتہٕ پگاہ نوبت واتہِ یوٚت پٮ۪ٹھ، تِکیازِ سانہِ سوسایٹی منٛز چھُ۔